چھِ پریش صٲبٕنۍ یور آمٕتۍ مقامہٕ پٮ۪ٹھ بحیثیتِ گوٚبرٕ مٲلۍ۔ پَرُس آسن یِم کورِ مٲلۍ، بیٚیہِ ؤری آسن کورِ مٲلۍ۔ وٕنکٮ۪ن چھُ شفہٕ صٲب بحیثیتِ کورِ مول، بیٚیہِ ؤری آسہِ گوٚبرٕ مول۔ أسی چھِ آسان سٲری۔ رۄب دَپان، یہِ رِشتہٕ کرنَس اندر اکھ کھوٗژِو اللہ تعالیٰ ہَس، بیٚیہِ یِم پانہٕ ؤنۍ شرٲیِط کٔرِو یا کرٕنۍ آسنو، یہِ کٔرۍزیو پوٚز کلام۔ مگر گوٚبرٕ مالٮ۪ن کیٛازِ زیادٕ ذِمہٕ وٲری؟ مےٚ ووٚن ٲدی، گۄڈٕ چھُ آسان رۄبَس منظوٗر رِشتہٕ، اَمہِ پَتہٕ ییٚلہِ یہِ گژھان چھُ، سٲری 100% گوٚبرٕ مٲلۍ چھِ وَنان کورِ مالٮ۪ن، یہِ نہ حض تُہۍ پریشان گٔژھِو، یہِ نہٕ تُہۍ فِکِر ہیٚیِو۔ یہِ حض اوس اللہ تعالیٰ ہَس منظوٗر، یہِ گٔے سٲنۍ کوٗر، نۄشہِ ہِنٛزِ نظرِ وٕچھوس نہٕ کِہیٖنۍ۔ یہِ چھِ حض سٲری وَنان، سٲری گوٚبرٕ، حتیٰ کہِ غیر اقوام تہِ چھِ یی وَنان۔ تُہۍ نہ حض بٔرۍزیو پرواے کینٛہہ، یہِ نہ حض جہیزٕچ ہیٚیِو فِکِر۔ اَسہِ حض خۄدایَن برکت کٔرمٕژ، اَسہِ حض باغَس یوٗت یِوان، اَسہِ حض بَٹھٕ چَلان، اَسہِ حض فلٲنۍ دُکان چَلان، اَسہِ حض چھِ ژور بَچہٕ مُلٲزِم۔ یہِ نہ حض تُہۍ پریشان گٔژھِو، سانٮ۪ن نۄشَن کورٮ۪ن لباس سوٗزِو، مہرازَس سۄن ترٛٲیِو، کیٛازِ مُسلمان مردَس چھُ سۄن لاگُن حرام، حرام، حرام۔ سُہ مول موج لٲگنس یا ہووٕرۍ لٲگنس، بہرحال چھُ یہِ حرام۔ مگر بعضے کورِ مولٕے ضد کران۔ ییٚتہِ حض اوس اوترٕ کورِ سانہِ أکِس خاندر، نہ حض تِمو ترٛٲو چین پٮ۪نٛڈلم، مےٚ نہ حض لوٚگ وۄنۍ چارٕ، بٔچی دوٚپ نہ، اَسہِ تہِ گژھِ آسُن، یِمے سانہِ کھۄتہٕ پتھ چھِ، یِمن نہٕ یوٗت چھُ یِوانٕے باغس، اَسہِ تہِ گژھِ آسُن۔ چین پٮ۪نٛڈلم ترٛوونس نہٕ، جہنمٕکۍ تٮ۪نٛگل ترٛٲونس۔ جہنمٕکۍ تٮ۪نٛگل ترٛٲونس۔ آلِ محمد کما صلیت علی ابراہیم وعلی آلِ ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آلِ محمد کما بارکت علی ابراہیم وعلی آلِ ابراہیم انک حمید مجید۔ الا فإن خیر الحدیث کتاب اللہ وخیر الہدی ہدی محمد صلی اللہ علیہ وسلم وشر الامور محدثاتها وکل محدثۃ بدعۃ وکل بدعۃ ضلالۃ وکل ضلالۃ فی النار۔ اما بعد، قال اللہ تعالی وتبارک فی القرآن المجید والفرقان الحمید، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدۃ وخلق منها زوجها وبث منهما رجالا کثیرا ونساء واتقوا اللہ الذی تساءلون به والارحام ان اللہ کان علیکم رقیبا۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ وقال رسول اللہ صلی اللہ علیہ وسلم، النکاح من سنتی فمن رغب عن سنتی فلیس منی، رواہ البخاری۔ وقال رسول اللہ صلی اللہ علیہ وسلم، اذا تزوج العبد فقد استکمل نصف الدین، رواہ الطبرانی۔ صدق اللہ العظیم۔ اللہم ارحمنا بالقرآن العظیم واجعلہ لنا اماما ونورا وحجۃ وشفاء وفتحا یا رب العالمین۔ اللہم اجعل القرآن ربیع قلوبنا ونور ابصارنا وذہاب ہمومنا وغمومنا۔ اللہم ارحمنا وارحم احوالنا۔ اللہم اہدنا واہد اولادنا۔ اللہم اغفر لنا ولوالدینا۔ اللہم اغفر لنا ولوالدینا۔ رب ارحمہما کما ربیانی صغیرا۔ رب ارحمہما کما ربیانی صغیرا۔ اللہم انصر الاسلام والمسلمین۔ اللہم اعز الاسلام والمسلمین۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ سبحانک لا علم لنا الا ما علمتنا۔ وصلی اللہ علی النبی وعلی آلہ واصحابہ وازواجہ واہل بیتہ وعلی اولیاء امتہ الی یوم الدین۔ آمین یا رب العالمین۔ بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح۔ بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں۔ ان کو آنسو بھی ملے، بیٹیوں کو آنسو بھی ملے تو مسکاتی ہیں، صبح کو اپنی نمازوں سے مہکاتی ہیں۔ ان کو آنسو بھی ملے تو مسکاتی ہیں، صبح کو اپنی نمازوں سے مہکاتی ہیں۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس یتھ نیک مجلس اندر تس رب العالمینس، یُس کائناتُک لاشریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، یٲری کرن وول، مدد کرن وول، اولاد دِنہٕ وول، بیمارن شفا کرن وول، کانٛہہ نہٕ سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ۔ کانٛہہ شک چھُنہٕ، سٲری حضرات انبیاء کرام علیہم الصلوۃ والسلام، تمام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگان دین، اولیاء کاملین، یِم چھِ پننیو پننیو درجو مطابق اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، رستگار بندٕ، متقی تہٕ پرہیزگار بندٕ، مگر امہِ باوجود چھِ یِم سٲری تہِ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ تی ووٚن قرآن مجیدن، یا ایھا الناس انتم الفقراء الی اللہ واللہ غنی عن العالمین۔ اے کائنات کیو لوٗکو، آدم علیہ السلامس پٮ۪ٹھ از تام، أزکہِ پٮ۪ٹھ قیامتس تام، یِم یِم انسان یِہُنٛد باڈی سٹرکچر آسہِ بحیثیت انسان، چاہے تِم پیغمبر چھِ، ولی چھِ، بزرگ چھِ، ملحد چھِ، مشرک چھِ، دیندار چھِ، بے دین چھِ، کمیونسٹ چھِ، مگر انسان چھِ، یِم چھِ سٲری محتاج در دربارِ حضرت اللہ جل جلالہ۔ اور کٲنٛسہِ کُن محتاج آسنہٕ نِش چھُ منزہ تہٕ پاک صرف رب العالمین۔ أتھۍ چھِ بیٚین لفظن اندر أسۍ ونان عقیدۂ توحید۔ اللہ تعالیٰ سُنٛد کُنیر تِتھ پٲٹھۍ زانُن، سمجھُن، سمجھاوُن، عملہِ اندر انُن، یِتھ پٲٹھۍ یتھ اُمتس اندر یہِ سمجھٲے حضرت رسول کریمن صلی اللہ علیہ وسلم۔ بقول شیخ نور الدین رحمۃ اللہ علیہ، کُنیرے زانکھ، کُنہِ نو روزکھ، أمۍ کُنیرن دیُت کوتاہ جلال۔ کُنیرے زانکھ، کُنہِ نو روزکھ، أمۍ کُنیرن دیُت کوتاہ جلال۔ عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ تہِ کیٛاہ گوٚو؟ وۄنۍ آو حضرت موسیٰ کلیم اللہن علیہ السلامن رب العالمینس، رۄبا، مےٚ ہاو پنُن دیٖدار۔ اللہ تعالیٰ ہن دوٚپُس، لن ترانی، یہِ چھُ قرآن، ہے، ژٕ ہیٚککھ نہٕ برداشت کٔرِتھ۔ أمۍ دوٚپ، نہ رۄبا، بہٕ چھُس یژھان وٕچھُن۔ رۄبن دوٚپُس، لن ترانی، ہیٚککھ نہٕ برداشت کٔرِتھ۔ حضرت موسیٰ ہن کوٚر ضد بشریت، رۄبن دوٚپُس، پکھ کوہِ طورس پٮ۪ٹھ۔ امہِ پتہٕ ییٚلہِ جلوٕ ہووُس اللہ تعالیٰ ہن، حدیثٕکۍ لفظ چھِ، فخر موسیٰ، بے ہوش گوٚو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ تی ووٚن حضرت شیخن أسۍ کٲشِر پٲٹھۍ، دوٚپُن، عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریٖفن سۭتۍ ٲسِن بے شمار درود السلام، درود عظمت بر ذات اقدس حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ مرہون منت چھِ أسۍ رب العالمین سٕنٛدۍ پرٛٮ۪تھ کُنہِ نعمژ خٲطرٕ، پرٛٮ۪تھ کُنہِ چیٖزٕ خٲطرٕ، مگر ساروی کھۄتہٕ بٔڑ منت یُس کوٚرُن، احسان یُس کوٚرُن، سُہ چھُ بعثت حضرت رسول کریم صلی اللہ علیہ وسلم۔ تہِ ووٚن قرآنن، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم۔ بٔڑ منت تھٲو رب العالمینن ییٚمہِ چیٖزٕ سۭتۍ ییٚلہِ مبعوث فرمووُن حضرت رسول اکرم صلی اللہ علیہ وسلم من انفسہم، انسانوٕے اندرٕ، جنو منٛز نہٕ، ملٲیکو منٛز نہٕ، ما فوق البشر نہٕ، انسانوٕے منٛز، البتہ سید البشر، افضل البشر، سید الاولین، سید الآخرین، یہِ چھِ ساروی کھۄتہٕ بٔڑ منت۔ اوے چھُ اکھ شِک اَسہِ تِہنٛدِ محبت چہِ دعویٰ دٲری اندر۔ تِہُنٛد محبت گوٚو اصل اطاعت حضرت رسول کریم صلی اللہ علیہ وسلم۔ تی نہٕ صرف مسجد ہٕنٛز چار دیوٲری منٛزٕے یوت، نہ خاندر کِتھ پٲٹھۍ کرو، تعزیت کِتھ پٲٹھۍ کرو، تجارت کِتھ پٲٹھۍ کرو، مٔزوٗرۍ کِتھ پٲٹھۍ کرو، باغبٲنی کِتھ پٲٹھۍ کرو، وتہِ کِتھ پٲٹھۍ پکو، بیت الخلا کِتھ پٲٹھۍ گژھو، واپس کِتھ پٲٹھۍ نیرو۔ غرض زندگی ہٕنٛدِس أکِس أکِس لمحس پٮ۪ٹھ چھِ اَسہِ کوٗشِش کرٕنۍ اطاعت حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ بیٚین لفظن اندر گوٚو، خۄدا ییٚمۍ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ خۄدا ییٚمۍ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ چھُ یُس اکھ بندے مولا، سُے گوٚو یارِ آسر۔ چھُ یُس اکھ بندے مولا، سُے گوٚو یارِ آسر۔ امِچ اکھ شِک چھِ، بار بار آسہِ درود حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ صحیح حدیثن اندر چھُ آمُت، طبرانی چھُ حدیث چہِ کتابہِ ہُنٛد ناو۔ فضل الصلاۃ علی النبی لیٚچھ علامہ ابن قیم رحمۃ اللہ علیہ، اردو ترجمہٕ مارکیٹس اندر اویلیبل۔ میانٮ۪ن نظرن اندر چھُنہٕ اردو لٹریچرس اندر درود السلامس متعلق ییٖژ عظیم کتاب کانٛہہ۔ مےٚ چھَنہٕ وٕچھمٕژ، اَمہِ ہیوٚر تہِ ما آسہِ کانٛہہ۔ أتھۍ اندر چھِ یہِ رٮ۪وایت لیکھِتھ، مُسلمان اگر کُنہِ جایہِ جمع گٔے، چاہے گرس اندر، مسجدِ اندر، بیٚیہِ کُنہِ جایہِ، مسجدِ ہٕنٛز کٲم ٲس، مدرسٕچ کٲم ٲس، اوقافٕچ کٲم ٲس، نکاح اوس، تعزیت اوس، تجارت اوس، ییٚتٮ۪ن مُسلمانن ہُنٛد کانٛہہ تعداد جمع گژھِ، اکھ گژھن یِم مختصر تذکرٕ کرٕنۍ، ذکر کرٕنۍ رب العالمین سُنٛد، کیازِ تسُنٛد ذکر ہیٚکیو نہٕ، حق ادٲیی ہیٚکہِ نہٕ گٔژھتھٕے۔ حق ادٲیی ہیٚکہِ نہٕ گٔژھتھٕے۔ ییٚتہِ حضرت امیر رحمۃ اللہ علیہن ووٚن، ترٛیٚیہِ لٹہِ سفر کٔرِتھ یور، سبحانک ما شکرناک حق شکرک۔ أسۍ کم گٔے پتہٕ، أسۍ کرو حق ادٲیی۔ مگر شِک اکھ چھُ، اتھ مجلسہِ اندر گژھِ کم از کم اکہِ لٹہِ درود آسُن حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ تُہۍ تہِ ٲسۍزیو یہِ بناوان اصوٗل پنُن۔ برادری اندر چھِو، رشتس اندر چھِو، تجارتس اندر چھِو، کُنہِ جایہِ چھِو، پانس سۭتی صحیح، مگر درود ٲسۍزیو پران۔ اگر نہٕ پوٚر مُسلمانو پننہِ مجلسہِ اندر کم از کم اکہِ لٹہِ درود، یِم تہِ تتھ مجلسہِ اندر بیٖٹھمٕتۍ آسن، تِم وۄتھن نہٕ تیٚلہِ قیامت کہِ دۄہ انسٲنی شکلہِ اندر کینٛہہ۔ اسہِ پوٚر تہِ درود، پرو تہِ درود انشاءاللہ۔ رۄبس منگو، از یُس درود پوٚر یا پرو، امہِ درود کہِ برکت کٔرِن اللہ تعالیٰ سانٮ۪ن مُشکلن آسان، سانہِ پریشٲنی کٔرِن دوٗر، عالمِ اسلام چہِ پریشٲنی کٔرِن دوٗر، خاص کر ییٚمہِ جورٕچ نکاح خوٲنی أسۍ کرنہِ چھِ آمٕتۍ، امہِ درود کہِ برکت پوشنٲیِن اللہ تعالیٰ یِمن یہِ نکاح۔ رۄب دِنکھ سمسارُک توفیق، دۄنوٕنی کٔرِنکھ آباد، شرم حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِہُنٛد یہِ رشتہٕ میوٗٹھ مٔدُر تہٕ پایدار، میوٗٹھ مٔدُر تہٕ پایدار۔ امہِ بغٲر تہِ یِم مٲلۍ، یِم بٲے پننٮ۪ن کورٮ۪ن، پننٮ۪ن بیٚنٮ۪ن ہٕنٛدٮ۪ن تلاشن اندر آسن، اللہ تعالیٰ کٔرِن تِمن تہِ چارٕ سٲزی، گوٚبرن تہِ کٔرِن چارٕ سٲزی، کورٮ۪ن تہِ کٔرِن چارٕ سٲزی۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ، معزز مہمانانِ گرامی، سامعیٖنِ کرام، دُنیاہس اندر چھِ مختلف قٕسمٕچ مجالس آرٲیی آسان۔ کینٛہہ مجلس چھِ ناجٲیز آسان، کینٛہہ چھِ جٲیز آسان۔ ناجٲیز مجلسن منٛز گٔے ڈرگٕچ مجلس آسہِ، شرابٕچ مجلس آسہِ، گٮ۪وَن وانٕچ مجلس آسہِ، زارٕچ مجلس آسہِ، یِم گٔے ناجٲیز مجلس۔ جٲیز مجلسن منٛز گوٚو مسجدن اندر وعظ و نصیحت آسہِ، خطبہ جمعہ آسہِ، یا درسِ قرآن آسہِ، یا اوقافٕچ میٖٹِنٛگ آسہِ، مدرسٕچ میٖٹِنٛگ آسہِ، برادری ہٕنٛز میٖٹِنٛگ آسہِ، نکاحٕچ مجلس آسہِ، یِم گٔے جٲیز مجلس۔ مگر یِمن جٲیز مجلسن منٛز تہِ چھُ نکاحٕچہِ مجلسہِ سٮ۪ٹھاہ اہمیت دیُتمُت رسول رحمتن صلی اللہ علیہ وسلمن۔ طبرانی کہِ حوالہٕ چھِ یہِ حدیث تہِ، اعلنوا بالنکاح، نکاحس کٔرِو اعلانِ عام، نکاحُک کٔرِو تشہیٖر۔ گوٚبرٕ مٲلۍ ؤنِن یورٕ گٔژھِتھ، اسہِ سا کوٚر بچس فلٲنۍ جایہِ۔ کورِ مٲلۍ ونن پننٮ۪ن ہمساین رشتہٕ دارن، اسہِ سا کوٚر بچی فلٲنۍ جایہِ۔ اعلانِ نکاح گوٚو تی۔ اعلانِ نکاح نہ چھُ یِوان مٲنٛزِ رٲژ سٕنٛزِ بانگڑا سۭتۍ کرنہٕ، نہ چھُ یِوان ڈسکو ڈانس سۭتۍ کرنہٕ، نہ چھُ یِوان وایٹ ہاوُس بناونہٕ سۭتۍ کرنہٕ، ڈیکوریشن کرنہٕ سۭتۍ کرنہٕ، تمہِ غیر شرعی ونہٕ سۭتۍ کرنہٕ۔ اعلانِ نکاح گوٚو خطبہ نکاح۔ اعلانِ نکاح گوٚو خطبہ نکاح۔ اتھ اندر چھِ ییٚتہِ بُزرگ تہِ بِہِتھ، جوان تہِ ہیٚچھن، بُزرگن چھُ واریاہن پتہ۔ نکاح کر گژھِ جٲیز؟ صحیح حدیث چھُ، لا نکاح الا بولی۔ چھُنہٕ سُہ نکاح جٲیز یتھ نکاحس اندر نہٕ کورِ ہٕنٛدِ طرفہٕ تسُنٛد قریب تریٖن ولی آسہِ۔ اتھ منٛز چھِ وُنہِ کینٛژن دوستن غلط فہمی، کمٕے پرسنٹیج چھُ وۄنۍ سُہ روٗدمُت۔ کس چھُ حق، یہِ گژھِ امی حساب پکُن۔ مٲلِس، پیٚترس، بٲیِس، مامس، بٕڈِببس، دۄدٕ بٲیِس، یعنی ییٚمِس سۭتۍ نہٕ أمِس لڑکی نکاح لگہِ، سُے ہیٚکہِ ولی بٔنِتھ۔ بعضے کانٛہہ وَنان، لیکھ حظ فلٲنۍ ناو، یہِ کیٛاہ سا واتٮ۪س؟ واتہِ نہٕ حظ کِہیٖنۍ، مگر یہِ چھُ گَرُک بٲژ، یہِ بَنہِ نہٕ ولی۔ ولی بَنہِ سُہ، یُس أمِس لڑکی یِمو رِشتو منٛزٕ قریٖب تریٖن آسہِ، ییٚمِس سۭتۍ نہٕ نکاح لگہِ، نَتہٕ چھُ نکاح بٲطِل۔ اَوَے چھِ أسۍ اکثر وَنان، کورٹ میریج یِم گژھان، تَتھ منٛز چھُنہٕ یِمو منٛز آسان کانٛہہ شٲہِد، سُہ چھُ ناجٲیز نکاح۔ صحیح حدیث چھُ، لا نکاح الا بولی۔ لڑکس اگرچہ اَمِچ زیادٕ ضروٗرت چھَنہٕ، مگر امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ اوس تِمن نوجوانن سزا دِوان، یِم نہٕ پننِس نکاحس اندر مٲلِس ماجہِ ہُنٛد اعتماد کرِہن حٲصِل۔ گوٚو، نوجوانن تہِ پزِ پننٮ۪ن نکاحن اندر مٲلِس ماجہِ ہٕنٛز کنسنٹ حٲصِل کرٕنۍ۔ تِمن چھُ تجربہٕ آسان، تِمن چھِ زندگی وٕچھمٕژ آسان، اُتار چڑاو وٕچھمٕتۍ آسان۔ مگر مالٮ۪ن ماجٮ۪ن تہِ پزِ نہٕ پننٮ۪ن اولادن ہُنٛد نکاح جبرن کرُن۔ مول موج تہِ گژھِ نہٕ پننِس اولاد سُنٛد نکاح جبرن کرُن کینٛہہ۔ بچی متعلق آیہِ کتھ، تٔمِس گژھِ ونُن، "بیٹا، ژےٚ متعلق چھُ فلٲنۍ جایہِ کتھ یِوان، ژےٚ ما چھُے کینٛہہ ونُن، ژےٚ ما چھُے وٕچھُن؟" لڑکس آسہِ ونُن، "ہے گوٚبریا، فلٲنۍ ٲسۍ آمٕتۍ، أسۍ دِمو نکاح، ژےٚ ما چھُے اتھ متعلق کینٛہہ ونُن؟" یعنی مول موج تہِ گژھِ نہٕ جبرن نکاح کرُن کینٛہہ، سُہ تہِ گژھِ پننٮ۪ن اولادن کنسنٹن اندر نیُن۔ تہٕ الحمدللہ چھُ ییٚتٮ۪ن دۄنوٕنی طرفو مطمئن۔ امہِ پتہٕ پٔر مےٚ یتھ عظیٖم مجلسہِ اندر، اکھ چھِ یہِ نکاحٕچ مجلس، بیٚیہِ چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر، بیٚیہِ چھِ نمازِ شام ادا کرنہٕ پتہٕ، انشاءاللہ برخاست گرِ کھۄفتن نماز ادا کرنہٕ پتہٕ، پرٛٮ۪تھ لحاظہٕ چھِ یہِ مجلس انشاءاللہ کامیاب تہٕ کامران۔ بنٲیِن اتھ نکاحس رب العالمین کامیاب تہٕ کامران۔ مگر آغازسٕے کرٕ بہٕ گوٚبرٕ مالٮ۪ن شُکریہ، ییٚمہِ موٗجوٗب اہلاً و سہلاً یِم آیہِ اِن ٹایم۔ نتہٕ چھِ زبردست وقت کران ضایع، وقت چھِ کران ضایع۔ بہٕ چھُس بڑٕ مشکوٗر ممنوٗن یِہُنٛد۔ آیندٕ تہِ روٗزِن یِم أتھۍ پٮ۪ٹھ قولوا قولاً سدیدا۔ امہِ پتہٕ چھِ یہِ نکاحٕچ مجلس یتھ مسجدِ اندر۔ ووٚن امِچ اہمیت کیٛاہ کٔر بیان حضرت رسول کریٖمن۔ تِمے پٔرۍ مےٚ ترٛےٚ آیے کریٖم تہٕ خطبہ مسنوٗن، یِم سٲری خطیٖب حضرات سٲنۍ، چاہے کُنہِ تہِ مکتب فکرٕکۍ آسن، کُنہِ تہِ مسلکٕکۍ آسن، مگر ییٚلہِ خطبہ نکاح چھُ آسان، امہِ ساتہٕ چھُ پران یِہوے مسنوٗن خطبہٕ، بیٚیہِ یِمے ترٛےٚ آیے کریٖم۔ تتھ کیٛاہ چھُ وجہ؟ قرآن مجید چھُ 6666 آیات یا اتھ اراؤنڈ۔ أسۍ کیٛازِ ہمیشہِ پران یِمے یوت آیات؟ یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ تِمو نکاح پٔرۍ، پننٮ۪ن بچین ہٕنٛدۍ، صحابیاتن ہٕنٛدۍ یا صحابو پٔرۍ، ہمیشہِ پوٚرُکھ یِہوے خطبہ مسنوٗن، بیٚیہِ یِمے ترٛےٚ آیے کریٖم۔ اوے چھُ اتھ محدثینو ناو کوٚرمُت خطبہ حاجہ۔ اتھ چھُکھ ناو کوٚرمُت خطبہ حاجہ۔ یہِ گوٚو ضروٗری اعلان۔ بہٕ تارہو تۄہہِ یِتھ پٲٹھۍ فِکرِ۔ روزٕ گٔے فرض مدینہ طیبس اندر، مکس اندر آسہٕ نہٕ فرض کینٛہہ ہجرت پتہٕ۔ حج گوٚو فرض مدینہ طیبس اندر، شراب گوٚو حرام مدینہ طیبس اندر۔ ییٚلہِ وحی اوس ہیرٕ یِوان کانٛہہ نوٚو پروگرام، امہِ پتہٕ ٲسۍ صحابہ کبارن جمع کران حضرت رسول کریم صلی اللہ علیہ وسلم، پران ٲسِکھ یِہوے خطبہٕ، بیٚیہِ یِمے ترٛےٚ آیے کریم، ہے ضروٗری اعلان۔ وٕنکٮ۪ن تہِ چھُ ضروٗری اعلان۔ سجاد احمد پرے لیوٚکھ اَسہِ أمِس عزیٖز نوجوانس، سمیرا لیوٚکھ اَسہِ، سمیرا شفیع، أمِس سانہِ عزیٖز بچی ڈار صٲبنہِ، یِمن نہٕ آز تام پانہٕ ؤنۍ کانٛہہ تعلق۔ خبر کۭتیاہ آسن محمد شفیعس آمٕتۍ، ہتہٕ حض بچی چھِ بالغ گٔمٕژ، چھُنہ صلاح فلٲنۍ جایہِ چھُ جان گرٕ، تتہِ کرو۔ أمۍ دِژ نظرا گُزرا، دوٚپنکھ نہ سا۔ خبر کۭتیاہ آسن ہُمن تہِ گٔمٕتۍ پرے صٲبنٮ۪ن مکہامہِ کٮ۪ن، ہے، فلٲنۍ جایہِ چھُ بچی، چھُنہ صلاح سجاد صٲبس کرو تتہِ۔ نظرا گُزرا دِژٕکھ، دوٚپُکھ نہ سا۔ کیازِ کوٚرُکھ انکار؟ یِم دۄنوَے بچہِ ٲسۍ پرٛاران عرشِ مجیٖد کِس کنسنٹس۔ عرشِ مجیٖدُک کنسنٹ اوس یِمنٕے دۄن متعلق۔ از گوٚو ہُہٕنٛدِ طرفہٕ تہِ اقرار، یِہٕنٛدِ طرفہٕ تہِ اقرار، ییٚمِچ أسۍ وٕنکٮ۪ن خطبہ نکاحٕچ مجلس چھِ منعقد کران۔ تہٕ یِم آیہِ کٔرۍ اوے مقرر رسول کریٖمن صلی اللہ علیہ وسلمن۔ یِمن آیاتن اندر چھُ انسٲنیتس پیغام، گوٚبرٕ مالٮ۪ن پیغام، کورِ مالٮ۪ن پیغام۔ یِمن آیاتن اندر چھُ سجاد صٲبس وننہٕ یِوان، ژےٚ کیٛاہ چھُے حقوٗق پننہِ گرٕ واجنہِ ہٕنٛدۍ، کم کم ذمہٕ دٲری چھے ژےٚ نکھٕ والنہِ حسبِ حیثیت، یہِ ژےٚ طاقت آسی پننِس ماحولس منٛز۔ اور یِمنٕے آیاتن اندر چھُ سمیرا جانس وننہٕ یِوان، اتھ گرس اندر پننِس وٲتِتھ وۄنۍ کیٛاہ ذمہٕ دٲری چھے ژےٚ گۄڈٕنیتھ پننِس خاندار سٕنٛدۍ فرٲیض زٲنِتھ، حقوٗق، یہِ تابعدٲری کرٕنۍ، بیٚیہِ تتہِ کٮ۪ن زِٹھٮ۪ن ہُنٛد ادب تہٕ احترام، شرم حیا بٔنِتھ، شرم حیہٕچ پیکر بٔنِتھ کِتھ پٲٹھۍ چھُے ژےٚ گرس اندر روزُن۔ ییٚلہِ یہِ ایکسپینڈ کرو، سورُے اسلام چھُ أتھۍ آیس اندر نیران۔ اور یِمنٕے آیاتن اندر چھُ یِوان وننہٕ، رشتٕکۍ کیٛاہ چھِ حقوٗق۔ اوے چھِ یِم آیہِ کٔرمٕتۍ مقرر رسول کریٖمن صلی اللہ علیہ وسلم۔ عام طور ونو مسلمانس جواب، دپ، یہِ کیٛاہ حض چھِو پران تُہۍ؟ تۄہہِ چھُو نا بیٚیہِ کینٛہہ یاد؟ دپہوس چھُ سنت۔ مسلمان ییٚلہِ کُنہِ تہِ مسلس متعلق بوزِ، سُہ وراثتُک آسہِ، دۄدُک آسہِ، رشتُک آسہِ، تجارتُک آسہِ، دیٖنُک آسہِ، نمازِ ہُنٛد آسہِ، بیٚیہِ کُنہِ مسلُک آسہِ، غرض دیٖنس دُنیاہس متعلق ییٚلہِ سُہ کانٛہہ تہِ مسلہٕ بوزِ، صحیح آیہِ سۭتۍ یا آسہِ صحیح حدیث مبارک، بس، مسلمانس چھُنہٕ وۄنۍ چونہٕ چرا کرنٕچ کٕہٕنۍ گُنجٲیش، کیازِ دیٖنُک سرحد چھُ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ کھۄر ٹھِکرٲیِتھ گژھِ یاد تھاوُن تمام اُمتن اندر، آدمس پٮ۪ٹھ از تام تہٕ قیامتس تام، تمام پیغمبرن پتہٕ گۄڈٕنِکہِ درجُک انسان گوٚو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ زٕ راے چھنہٕ کِہیٖنۍ اتھ منٛز۔ فاروق اعظم تہِ چھُ سون جگر گوٗنٛٹھ، عثمان غنی تہِ چھُ سانٮ۪ن چشمن ہُنٛد گاش، علی المرتضیٰ تہِ چھُ سانہِ دِلٕچ دھڑکن۔ مگر گۄڈٕنیُک نمبر چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمِس تہِ ہٮ۪کو ؤنِتھ کُنہِ مسلس منٛز، ہتہٕ حض ژےٚ کتہِ اوٚنُتھ یہِ، اَسہِ وَن جواب، قرآن سۭتۍ چھُ یا کِنہٕ حدیث سۭتۍ چھُ؟ ووٚنُس تہِ صحابو، مغیرہ بن شعبن، ابو دردہن، کینٛژن مسلن منٛز۔ اکوے چھُ کائناتس اندر ییٚمِس نہٕ کانٛہہ ہیٚکہِ ؤنِتھ ژےٚ کتہِ اوٚنُتھ، سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بعد از خدا بزرگ تُہۍ قصہ مختصر۔ مسلمان ییٚلہِ بوزِ کُنہِ مسلس چھُ سنت، پتہٕ گژھِ نہٕ دَپُن، ہتہٕ حض میون بٕڈبب اوس نہٕ ماننٕے، فلٲنۍ مولوی صٲبن کیازِ ووٚن، وۄنۍ کرٕ بہٕ مفتی صٲبس فون، سٲنۍ مذہب دارن چھا مونمُت؟ مذہب دار چھُ کائناتُک محمد رسول اللہ۔ ییٚتہِ سورہ آل عمرانس اندر انبیاء کرامن تہِ وعدٕ ہیوٚت رب العالمینن، ہرگاہ تۄہہِ تھی آو رسول کریم صلی اللہ علیہ وسلم، حالانکہ ربس ٲس پتہ تِمن تھی یی نہٕ یہِ، مگر یہِ چھُ اُمتس حجت خٲطرٕ۔ ہرگاہ تۄہہِ لوٚبوٕ زمانۂ نبوت رسول کریم صلی اللہ علیہ وسلم، پنُن نبوت تھٲیزیو تاکھ کٔرِتھ، پتہٕ پتہٕ پٔکۍزیو رسول کریمس۔ آل عمرانُک آیت، لتؤمنن بہ ولتنصرنہ، تٔسۍ أنۍزیو ایمان، تٔتھۍ مِشنس کٔرۍزیو مدد، یہِ تۄہہِ پیش کَرِوٕ رسول کریم صلی اللہ علیہ وسلم۔ اتھ چھنہٕ باقٕے مسلن ہٕنٛز کتھٕے۔ تہٕ گۄڈٕنیُک آیہ کریم چھُ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ کائنات کیو لوٗکو، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان، یِمن سارنٕے کُن چھُ عموٗمی خطاب رب العالمین سُنٛد۔ اے کائنات کیو لوٗکو، کھوٗژتو رب العالمینس۔ کیازِ رب چھُ رب کِنہٕ رب المسلمین یوت؟ رب اور پیغمبر تہِ سوٗزُن رحمتن للعالمین، نہ کہِ رحمتن للمسلمین یوت۔ اوے چھُ گۄڈٕنِکِس آیس اندر اللہ تعالیٰ فرماوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ کھوٗژتو تٔمِس ربس، ییٚمۍ تۄہہِ پٲدٕ کٔرِو أکِس نفسس نِش۔ اشارٕ چھُ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس کُن۔ ربن ییٚلہِ آدم بنوو، تٔمِس تگہٕ ہاو أسۍ تہِ بناوٕنۍ، سٲنۍ مٲلۍ ماجہِ تہِ، سٲنۍ شُرۍ تہِ۔ أکۍ انجینئرن بنوو 50 ؤری برونٛٹھ، 40 ؤری برونٛٹھ اوس نہٕ اَسہِ موبایلُک تصورٕے۔ بیٖٹھۍ انجینئر، بنٲوِکھ زٕ، کتھ گژھِ ہا اورٕ یورٕ، اہن سا گٔے۔ وٕنکٮ۪ن کۭتیاہ دُنیاہس اندر؟ یہِ چھُنہٕ کلکُلیٹرٕے کُن یتھ پٮ۪ٹھ حساب کران۔ ربن ییٚلہِ آدم بنوو، یِمن انجینئرن، عقل دِنہٕ وٲلۍ انجینئرن، رب العالمینن ییٚلہِ آدم بنوو، تٔمِس تگہٕ ہاو أسۍ تہِ بناوٕنۍ، سٲنۍ شُرۍ تہِ بناوٕنۍ، سٲنۍ مٲلۍ ماجہِ تہِ بناوٕنۍ، تہِ کوٚرُن نہٕ۔ وخلق منها زوجها۔ اِمجیٹ ضروٗرت زون رب العالمینن، أمِس مردس چھُ ضروٗرت، أمِس گژھِ جورٕ آسُن۔ اوے چھِ أسۍ ونان گرٕ واجِنۍ گٔے شریٖکہِ حیات۔ مٲلۍ پوٚترن چھُنہٕ کانٛہہ ونان شریٖکہِ حیات، بارنٮ۪ن چھُنہٕ کانٛہہ ونان شریٖکہِ حیات۔ تِم گٔے باغن ہٕنٛدۍ شریٖک، گاڑٮ۪ن ہٕنٛدۍ شریٖک، رۄپین ہٕنٛدۍ شریٖک، پراپرٹی، مکانٕکۍ شریٖک۔ مگر زندگی ہُنٛد شریٖک آو وننہٕ دۄن بٲژن۔ امی منٛز چھُ نیران، دُنیہکِس کُنہِ مذہبس اندر چھِنہٕ خاندارس تیٖتۍ حقوٗق آمٕتۍ بیان کرنہٕ گرٕ واجنہِ ہٕنٛدۍ، ییٖتۍ بیان کٔرِس رسول کریٖمن صلی اللہ علیہ وسلم۔ اور دُنیہکِس کُنہِ مذہبس اندر چھِنہٕ گرٕ واجنہِ آمٕتۍ پننِس خاندار سٕنٛدۍ تیٖتۍ حقوٗق بیان کرنہٕ، ییٖتۍ اَسہِ بیان کٔرۍ اسلامن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وبث منهما رجالا كثيرا۔ یِمنٕے دۄن بٲژن نِش کٔر پٮ۪ٹھ اللہ تعالیٰ ہن سٲرٕے ذُریت، یتھ منٛز أسۍ تہِ چھِ شٲمِل تہٕ قیامتس تام۔ أکِس أکِس لفظس چھِ فلسفن ہٕنٛدۍ انبار، چوٗنٛکہِ وقت چھُنہٕ آسان۔ تہِ کیٛاہ گوٚو؟ یہِ کیٛازِ ووٚن رب العالمیٖن؟ مکہامہٕ وٲلۍ چھا بٔڑۍ مٔہنی کِنہٕ یِم واتن پوٗرۍ وٲلۍ چھِ بٔڑۍ مٔہنی؟ ہُمن کۭژاہ پراپرٹی، یِمن کۭژاہ پراپرٹی، ہُمن کۭتیاہ مکان باغات، یِمن کۭتیاہ؟ رب دپان، اتھ سۭتۍ چھُنہٕ مےٚ غرض کینٛہہ۔ مےٚ چھُ وٕچھُن یِمو دۄیو فیملیو منٛزٕ، دۄیو خاندانو منٛزٕ، دۄیو گرو منٛزٕ کتھ گرس منٛز چھِ دیندٲری، کتھ گرس منٛز چھِ شرافت، کتھ گرس منٛز چھِ ندامت، کتھ گرس منٛز چھُ شرم و حیا، کتھ گرس منٛز چھُ توحید، کتھ گرس منٛز چھُ عظمت رسول اللہ صلی اللہ علیہ وسلم، کتھ گرس منٛز چھِ اولیاء کاملینن ہٕنٛز تابعدٲری، کتھ گرس منٛز چھُ حلال و حرامُک تمیٖز۔ یتھ گرس اندر یہِ آسہِ، سُے چھُ پسندیدٕ در دربارِ حضرت اللہ۔ وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام۔ اللہ تعالیٰ فرمان، مرد کٔرِم پٲدٕ، خواتین کٔرِم پٲدٕ، تساءلون به، بہٕ ہسا پرٛژھو تۄہہِ اتھ متعلق، ییٚمِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ تُہۍ أکِس اکھ چھِو گژھان خواستگٲری کانٛگرِ، رشتہٕ منٛگنہٕ خٲطرٕ، یہِ رۄب زٲنِہُن کِنہٕ کِہیٖنۍ۔ یعنی تدبر تہٕ تفکر چھِوا تُہۍ کران، رۄب کیٛاہ گوٚو؟ اتھ تہِ واریاہ لوٗکھ گڑبڑ کران، استحصال کران قرآنِ مجیٖد کٮ۪ن آیت۔ ہے، ییٚمہِ چیٖزٕ موٗجوٗب کٔرِن پٲدٕ، ییٚمہِ چیٖزٕ موٗجوٗب کٔرِن پٲدٕ۔ قرآنس پرٛژھو۔ سورہ ذاریاتن ووٚن، وما خلقت الجن والانس الا لیعبدون۔ رۄب فرماوان، مےٚ کٔرۍ جِن انسان کائنات پٲدٕ، یِم کرن میٛٲنی یوت بندگی۔ رۄب فرماوان، تساءلون به، بہٕ پرٛژھو تۄہہِ اتھ متعلق۔ ییٚتہِ آسن کۭتیاہ اہلِ علم میانہِ کھۄتہٕ بِہِتھ تھٔدۍ۔ اکھ مثال ونہٕ بہٕ کٲشِر پٲٹھۍ۔ راتُک واقعہ چھُ پٔتمہِ ہفتُک۔ پہلگامس اندر گوٚو سرینگرُک اکھ بچہٕ لیٚدٕر دٔریاوس اندر۔ مٲلِس کتہِ یی ہے تاب، أمۍ دِژ یکدم وۄٹھ، بچہٕ کھولُن، لگووُن بٔٹھِس، پانہٕ گوٚو وِرٕ۔ شیٚیہِ دۄہہِ کھٲلٕکھ لاش۔ بوٗزُو نہ حض ساروٕے؟ ییٚلہِ یہِ أسۍ بوزان چھِ سٲری، أسۍ چھِ دَپان، ہے، وٕچھِو، خۄدا کیٛاہ گوٚو؟ ہُہ اوسُس بچاوُن، سُہ دِتُن بٔٹھِس دٲرِتھ۔ یہِ اوسُس نیُن، شٮ۪ن دۄہَن آیہِ نہٕ لاشی اَتھِ۔ أسۍ چھِنہٕ حض سٲری وَنان اَمہِ ساتہٕ، ہے، وٕچھِو، خۄدا کیٛاہ گوٚو؟ أسۍ چھِ وَنان تدبر تہٕ تفکر کَرُن۔ أسۍ کیٛازِ آیہِ یَتھ کائناتَس اندر؟ سانہِ یِنُک مقصد کیٛاہ چھُ رب العالمیٖنَس؟ أسۍ کَتھ حدس تام چھِ ہٮ۪کان یہِ ذِمہٕ دٲری نِبٲیِتھ؟ مگر میانیو عزیز بزرگو، جوانو، ییٚتٮ۪ن اللہ تعالیٰ ہن ووٚن، مےٚ زٲنِوا، أتھی دوٚپُن، والارحام۔ ارحام چھُ رحمُک جمع۔ رحم چھُ عربی پٲٹھۍ ونان، یہِ چھُ رحمان منٛز درٛامُت، اللہ تعالیٰ سُنٛد خاص صفت۔ اور یہِ چھُ ونان بچہِ دانہِ، بچہِ دانہِ۔ گوٚو، اسلام چھُ حقوٗقِ انسٲنیَن ہُنٛد علم بردار ماجہِ ہٕنٛدِ شِکمہٕ پٮ۪ٹھٕ۔ از کیٛاہ نادان حکمران دِوان اسلامس پامہٕ؟ ہے، یہِ ہسا چھُ فرقہٕ پرستی، یِم ہسا چھِ ہُہ کران، یہِ کران۔ ٹھیٖک چھُ، سانہِ عملہٕ چھُ کمزور، تِم چھِ یہِ وننہٕ خٲطرٕ مجبوٗر گژھان۔ نتہٕ چھُ اسلام ماجہِ ہٕنٛدِ شِکمہٕ پٮ۪ٹھٕ انسٲنی حقوٗقن ہُنٛد علم بردار۔ تساءلون به والارحام ان اللہ کان علیکم رقیبا۔ اللہ تعالیٰ فرماوان، بہٕ چھُسو تۄہہِ سٲرسٕے پٮ۪ٹھ نگران۔ مگر میانیو عزیز نوجوانو، رشتن منٛز گوٚو ساروی کھۄتہٕ عظیٖم رشتہٕ ماجہِ ہُنٛد رشتہٕ۔ ترٛیٚیہِ لٹہِ فرمووُکھ ماجہِ ہٕنٛدۍ حقوٗق، اکہِ لٹہِ فرمووُکھ مٲلۍ سُنٛد۔ فرمووُکھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُے جنت۔ امیُک مطلب گوٚو نہٕ سُہ آسہِ بِہِتھ، أسۍ گژھو کھۄرن تل جنت ژھانٛڈنہِ۔ نہ، تسٕنٛز تابعدٲری کٔرِتھ۔ اور قرآنن ووٚن، اگر مول موج تہِ ونی کانٛہہ کتھ تِژھ یۄس شریعتس خلاف آسہِ، سۄ چھے نہٕ مانٕنۍ کینٛہہ، سۄ چھے نہٕ مانٕنۍ کینٛہہ۔ مگر تتہِ آو یہِ تہِ وننہٕ، مول چھُے چانہِ جنتُک دروازٕ، مول چھُے چانہِ جنتُک دروازٕ۔ تساءلون به والارحام ان اللہ کان علیکم رقیبا۔ ہش موج تہِ گٔے موجی، ماس تہِ گٔے موجی، زِٹھ بیٚنہِ تہِ گٔے موجی، پیٚچِنۍ تہِ گٔے موجی۔ امہِ عمرِ ہٕنٛز کانٛہہ خاتوٗن، أمِس تہِ وٕچھو ماجہِ ہٕنٛزِ نظرِ، مگر موج گٔے موج۔ مگر موج گٔے۔ اکہِ دۄہ ٲسۍ مدیٖنہ شریٖف پٮ۪ٹھٕ مکہ کُن گژھان پیدل سفرس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ زٕ ترٛےٚ وَتہٕ چھِ اَتھ وۄنۍ، زٕ ژور وَتہٕ۔ اَکھ وَتھ چھِ یَپٲرۍ مدیٖنہ پٮ۪ٹھ گژھان چھِ جدہ کُن۔ نٮ۪صٕب وَتہِ ییٚلہِ واتو تَتھ پٮ۪ٹھ، ییٚژھِ اللہ تعالیٰ کُنہِ ساتہٕ تۄہہِ تہِ، بہٕ چھُس گوٚمُت واریاہ لَٹہِ اَپٲرۍ۔ نٮ۪صٕب وَتہِ پٮ۪ٹھ ییٚلہِ واتو مدیٖنہ پٮ۪ٹھ جدہ، دٔچھِنۍ کِنۍ چھُ لِنک روڈ اَکھ، اَتھ چھُ ایرو ہٲیِتھ ابوا۔ تَمہِ ساتہٕ چھُ اوسمُت گام اَکھ، بہٕ چھُس گوٚمُت توٚت، مےٚ چھِ دِلچسپی یِمَن چیٖزَن سۭتۍ آسان۔ وٕنکٮ۪ن چھُ یہِ تحصیٖل ہیڈ کواٹر۔ اَکہِ دۄہ چھِ اَپٲرۍ تشریٖف نِوان، کٔمۍ تام صحابَن دوٚپ، "یَپٲرۍ حض گژھان ابوا۔" فرمٲیَس، "اَپٲرۍ کیٛاہ؟" دوٚپُن، "اَتی چھَنہٕ حض تُہٕنٛز والدہ محترم دفن یا رسول اللہ؟" پیغمبر برحقن فرمووُکھ، "مےٚ ہٲیِو، پٔکِو، مےٚ ہٲیِو وَتھ۔" قبرِ مبارکس پننہِ والدٕ سٕنٛزِ گوٚو حضرت رسول کریم۔ اوٚتن ییٚلہِ وٲتۍ، چشمانِ مبارک گٔیَکھ نرم۔ حالانکہ تمہِ لوٚب نہٕ زمانۂ نبوت کینٛہہ۔ پتہٕ تٔمِس سۭتۍ کیٛاہ کرِ معاملہٕ، تہِ زانہِ اللہ تعالیٰ، أسۍ گژھو نہٕ پنٕنۍ فٲصلہٕ دِنۍ کینٛہہ۔ انشاءاللہ تھاوو أسۍ رٕچی أنِتھ۔ مگر چشمانِ مبارک گٔے اتٮ۪ن والدٕ سٕنٛزِ قبرِ پٮ۪ٹھ وٕچھِتھ نرم حضرت رسول کریمس صلی اللہ علیہ وسلم۔ ماجہِ ہُنٛد حق۔ تساءلون به والارحام ان اللہ کان علیکم رقیبا۔ امہِ پتہٕ چھُ دوٚیِم آیہ کریم، یا ایھا الذین آمنوا اتقوا اللہ۔ چھُ تہٕ خطاب با ایمانن کُن، ییٚتٮ۪ن وَنو گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن۔ عموٗمی خطاب چھُ مُسلمانن کُن۔ اَڑٮ۪ن آسہِ میانٮ۪ن عزیٖزن پتہ، اَڑٮ۪ن نہٕ۔ کُنہِ جایہِ چھُنہٕ قرآنس اندر لفظِ مسلمان، کہیں پر نہیں۔ کُنہِ جایہِ چھُنہٕ حدیثس اندر لفظِ مسلمان۔ تتہِ چھُ یا ایھا الذین آمنوا، مسلمون، مسلمین، یِمنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ مسلمان۔ یِمنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ۔ تہٕ مۄختصر پٲٹھۍ کیٛاہ گوٚو مُسلمان؟ یِم مےٚ زانن برونٛٹھ کنہِ یا میٖڈیہٕکۍ ذٔریعہٕ، بہٕ چھُس اکثر ونان، یُس ژےٚ ناو خۄش چھُے مُسلمانو منٛز سُہ کر، یُس ناو خۄش چھُ۔ مےٚ چھُنہٕ کٕہٕنۍ اعتراض، نہ گژھِ کٲنٛسہِ اعتراض آسُن۔ مسلم وننُے یوت تہِ چھُ کٲفی، کوئی اعتراض نہیں۔ مگر شرط چھُ یتھ، زٕ گژھِ نہٕ یہِ آسٕنۍ رٲضی، رب العالمین رحمتاً للعالمین۔ اگر یِم زٕ ٲسی رٲضی، تیٚلہِ یُس ژٕ ناو کرکھ تسلیم۔ اگر یِم زٕ ناراض ٲسی یا دۄیو منٛزٕ اکھ، ژےٚ ہیوٗ کنگالٕے چھُنہٕ تیٚلہِ کانٛہہ۔ بٔڑۍ بٔڑۍ دعویٰ کر۔ بیٚیَن لفظن اندر گوٚو، ژٕ رٹھ حکمِ خدا، حکمِ پیمبر۔ ژٕ رٹھ حکمِ خدا، حکمِ پیمبر۔ بزرگو بس یِمے زٕے حکم پٲلی۔ فرشتہ انبیاء محتاج تس کُن، سراسر اولیاء بردر سوٲلی۔ اگر یِمن دۄن حُکمن پٮ۪ٹھ أسۍ قٲیِم دٲیِم روٗدۍ، تھیوریکل بجایہِ پریکٹیکل، تیٚلہِ چھِ أسۍ کامیاب۔ تھٮ۪کنہٕ خٲطرٕ نہٕ، تۄہہِ تھوڑا سمجھاونہٕ خٲطرٕ۔ بنگلورس اندر پوٚر اکہِ لڑکی کلمہٕ۔ لڑکہٕ اوس اسلام آبادُک، بٔڑِس عہدس پٮ۪ٹھ دۄنوَے کران کٲم کشمیر یونیورسٹی اندر وٕنکٮ۪ن۔ بہٕ نیوٗہَس نکاح پرنہِ۔ أمِس بنگلور چہِ لڑکی اوس مول تہِ سۭتۍ، مام تہِ سۭتۍ، موج تہِ سۭتۍ، بوے تہِ سۭتۍ۔ 2 گھنٹن پوٚر مےٚ تتہِ اردو پٲٹھۍ خطبہ نکاح۔ مےٚ اوس یِمن دوٚپمُت، علاقہٕ کٮ۪ن سارنٕے زِٹھٮ۪ن دیٖزیو دعوت، قہوٕ پیالہ چٲیہُکھ، زیادٕ چھُنہٕ کرُن کینٛہہ۔ بہرحال، مےٚ ییٚلہِ پوٚر، مےٚ کٔر کوٗشِش اَتھ خطبس اندر، یِمن تارہا بہٕ فِکرِ بنگلور والٮ۪ن غیر مُسلمن، اسلامس اندر کیٛاہ چھِ ماجہِ ہٕنٛدۍ حقوٗق، بیٚنہِ ہٕنٛدۍ حقوٗق، کورِ ہٕنٛدۍ حقوٗق، گرٕ واجنہِ ہٕنٛدۍ حقوٗق، دۄن بٲژن ہٕنٛز ذمہٕ دٲری۔ مےٚ کوٚر زیادٕ فوکس أتھۍ پٮ۪ٹھ۔ اَتھ چھِ باضٲبطہٕ ویٖڈیوگرافی۔ مےٚ ییٚلہِ خطبہٕ مۄکلوو پٔرِتھ، یِمو اوس بیٚیہِ اَتہِ دیُتمُت شاید لچھ رۄپیہِ نقد تہٕ بیٚیہِ سۄنہٕ سیٹ اکھ مۄہرس اندر۔ مےٚ ییٚلہِ یِمن یہِ پِلنوو، لاسٹس دوٚپ مےٚ أمِس کورِ ہٕنٛدِس مٲلِس، سُہ اوس اِن سٔروِس HOD Bangalore university اندر، موج ٲسٕس اِن سٔروِس ہیڈ مسٹرس۔ مےٚ دوٚپ أمِس، "آپ بھی اس پر اپنی سائن کیجیے۔" أمۍ روٚٹ یہِ نکاح نامہٕ برابر یِتھ پٲٹھۍ، یِتھ پٲٹھۍ رٔٹِن دۄنوَے نکاح۔ دوٚپُن، "ملا جی، میری ایک ریکویسٹ ہے۔" دوٚپُس، "ہاں، بتاؤ۔" ہنا گوٚو مےٚ تذبذب تہِ، کیٛازِ ییٚتہِ یِم مےٚ پٔتمٮ۪ن 30 ؤرین ہٕنٛدۍ حالات وٕچھ، کۭژہن کورٮ۪ن سۭتۍ گوٚو دھوکہٕ کلمہٕ پٔرِتھ، میں خوب جانتا ہوں۔ مےٚ گوٚو تذبذبٕے، مےٚ دوٚپ، یہِ چھِ غٲر مُسلِم لڑکی، کلمہٕ پوٚرُن، وۄنۍ گوٚژھ نہٕ خۄداے دِنہِ نجات اَتھ کینٛہہ آسُن، پَتہٕ چھُ یہِ مُسلمانَن پام روزان۔ أمۍ رٔٹ یہِ یِتھ پٲٹھۍ، دوٚپُن، "ملا جی، ایک ریکویسٹ ہے میری۔" مےٚ دوٚپُس، "ہاں، بتاؤ۔" دوٚپُن، "1.5 گھنٹے سے ہم آپ کا سن رہے ہیں سپیچ، نکاح کے حوالے سے، والدین کے حوالے سے، زوجین کے حقوق کے حوالے سے۔ اگر یہی اسلام ہے، میرا یہ بیٹا انجینئر ہے، اس کو کلمہ پڑھا کر یہاں نکاح کیجیے۔" اتھ چھِ باضٲبطہٕ ویٖڈیوگرافی موٗجوٗد۔ دوٚپُن، اَسہِ چھُ بدل بوٗزمُت کیٛاہ تام۔ اگر یی چھُ اسلام، یہِ پرنٲوہُن کلمہٕ فوراً، أمِس کٔرِو ییٚتی نکاح، مےٚ چھُنہٕ کٕہٕنۍ اعتراض۔ بلکہِ ہیوٚتُن مےٚ وعدٕ، دوٚپُن، ییٚمہِ دۄہ مےٚ دۄن کورٮ۪ن آسہِ نکاح، بہٕ نِمَتھ ژٕ پننِس لاگتس پٮ۪ٹھ بائی ایئر، تتہِ چھُے ژےٚ میانہِ کمیونٹی اندر یِہوٚے سپیچ دیُن۔ یتھ بہٕ ونان چھُس، نہیں اقبال نا امید اپنی کشت ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے سر۔ أسۍ سٲری مُسلمان، بلا امتیاز مسلک، بلا امتیاز نظم چھُس بہٕ ونان، أسۍ چھِ تھیوریکل زیادٕ، پریکٹیکل کم۔ اے کاش أسۍ پریکٹیکل آسہٕ ہاو زیادٕ، دُنیا پکہِ پتہٕ پتہٕ، دُنیا پکہِ ہے تیٚلہِ پتہٕ پتہٕ۔ اتھ دوٚیمِس آیہِ کریٖمس اندر یی یژھان رب العالمین اسہِ سمجھاوُن، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے با ایمانو، مسلمانو، گوٚبرٕ مالیو، کورِ مالیو، سجاد صٲبا، سمیرا جانا، یہِ رشتہٕ کرنس اندر سا کھوٗژزیو اللہ تعالیٰ ہس تیوٗت، یوٗتاہ تتہِ کھوژنُک حق۔ یعنی تسٕنٛدۍ حقوٗق کٔرۍزیو، أنۍزیو انجام۔ ولا تموتن، یہِ نہٕ مٔرِو۔ مگر مرنہٕ نِش کُس بچہِ؟ بلکل موتس تہِ پننہِ وقتہٕ مرُن۔ ہمیشہٕ روزن وول چھُ حضرتِ اللہ جل جلالہ۔ تٔتھۍ یوت چھِ أسۍ ونان حی لا یموت، زِندٕ خدا، زِندٕ تھاون وول خدا، ییٚمِس نہٕ زٕہٕنۍ موت، لا یموت۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ مرنہٕ وِزِ گوٚژھ کانٛہہ مُسلمان ونُن، ہتہٕ حض یِم کۭتیاہ شریٖف، ہتہٕ حض اَتہِ حض لۄکٕٹۍ بچہِ تہِ روزدر روزان، یِم حض چھِ نٮ۪مازِ ہٕنٛدۍ پابند، یِہنٛدی شُرۍ حض سارنٕے برونٛٹھ آسان نٮ۪مازِ وٲتمٕتۍ، یِم حض چھِ بڑٕ شرمدار۔ گوٚبرٕ مٲلۍ گژھِ وَنٕنۍ، ہسا حض اَسہِ آیہِ گرس اندر تِژھ کوٗرا، ییٚتہِ آو بدلٕے انقلاب۔ سانہِ نۄشہِ کورِ حض آسہٕ کمٕے پہن توجہ دِوان نٮ۪مازِ کُن، أمۍ حض لاجہِ یِم نٮ۪مازِ کُن، أمۍ حض لاجہِ یِم تلاوتس کُن۔ بہٕ چھُس نہٕ دپان درویش باے بٔنِن، نہ، کِچن تہِ چلٲیِن، باغس منٛز تہِ گٔژھِن، وارِ منٛز تہِ گٔژھِن، خاندارس فرمان بردٲری تہِ کٔرِن، زِٹھٮ۪ن ہُنٛد ادب تہِ کٔرِن، سُہ گوٚو گۄڈٕ۔ مگر پتہٕ اسلٲمی تہٕ اخلاق، آداب، امہِ سۭتۍ گوٚژھ سُہ گرٕ مُتٲثر گژھُن۔ انشاءاللہ تِم چھِ گۄڈَے، مگر تِمن گوٚژھ کینٛہہ نتہٕ کینٛہہ چھاپ پیوٚن۔ اہن سا، گرس اندر آیہِ اَسہِ تِژھ برکتھا، اَسہِ چھُ باسان انقلاب آو سٲنِس گرس اندر۔ یِتھَے پٲٹھۍ گٔژھۍ کورِ مٲلۍ تہِ وَنٕنۍ، اَسہِ حض الحمدللہ زٕ ژور کورِ نکھٕ واجمَژٕ، تِم حض آباد سٲری، تِم حض سٲری جوان رٕتۍ، مگر اَسہِ حض سوٗز اللہ تعالیٰ ہن تیُتھ سۄنت کہِ ریشہِ، سۄنت کہِ چہرٕ مہرازا، أسۍ حض چھِ بڑٕ خۄش حض، أسۍ حض چھِ دعا کران أمِس حض۔ حالانکہ وٕنکٮ۪ن چھُ یہِ عام الحمدللہ، وٕنکٮ۪نٕکۍ یِم نوجوان چھِ یِوان لباس لٲگِتھ بحیثیت دُلہا، وٕنکٮ۪ن چھِ اکثر یِوان یی۔ سُہ مۄکلیو سُہ پوں پوں، وۄنۍ سُہ اوس آسان ڈسکو ڈانس کٔرِتھ یتھ دستارس پٮ۪ٹھ، سُہ مۄکلیو۔ وٕنکٮ۪ن چھِ پریفرنس تہٕ پرٛیارٹی یِوان دِنہٕ، نہ، أسۍ گژھو سادگی سان۔ أتھۍ سادگی اندر چھِ شہزادگی انشاءاللہ۔ بہٕ چھُس مُبارک کران، بہٕ چھُس مُبارک کران انشاءاللہ، اپرِشیٹ کران۔ بہٕ وَنہٕ نہٕ ہے یُتُے چھا دیٖن، اَسہِ چھِ تِم تہِ مُسلمان تہِ تہٕ بلکہِ مولوی حضرات تہِ کینٛہہ، تِم دَپان ہے وۄنۍ دٲر تھٲیِتھ آو، یُتُے چھا دیٖن؟ یُتُے چھُنہٕ دیٖن، مگر یہِ چھُ دیٖن۔ داڑِ منٛزٕے چھُنہٕ اسلام، مگر اسلامس منٛز چھِ دٲر۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ خدایس کھوژ۔ ساروی کھۄتہٕ زیادٕ یِم خدایس کھوژن وٲلۍ چھِ، تِم گٔے حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ ماشاء اللہ۔ یِمن تمامن ہُنٛد سردار تہٕ سانہِ دِلُک قرار جناب محمد رسول اللہ، سُہ یِمو ساروی کھۄتہٕ ڈیئرسٹ ون تہِ رب العالمینس، ساروی کھۄتہٕ بیٖمہِ خۄدا تہِ۔ بوزان چھِو؟ حضرت شیخن ووٚن تہِ، اتھ تہِ دوٚپُن حضرت محمد صٲبُن کھٮ۪ن چٮ۪ن وٕچھتو، ترٛیٚیہِ ترٛیٚیہِ دۄہہِ ٲسۍ کران افطار۔ حضرت شیخ نور الدین رحمۃ اللہ، محمد صٲبُن کھٮ۪ن چٮ۪ن وٕچھتو، ترٛیٚیہِ ترٛیٚیہِ دۄہہِ ٲسۍ کران افطار۔ مگر عبادت کٔژ ٲسۍ کران؟ پایہِ مُبارک ورم آلوٗد سپدان، پایہِ مُبارکن ورم کھسان۔ صحابہٕ ونان تہِ، ہتہٕ حض تُہۍ کیازِ چھِو پانس یوٗت تکلیف دِوان؟ تُہۍ ہے چھِو اللہ تعالیٰ ہن برگزیدٕ بنٲومٕتۍ تمام کائناتٕکۍ۔ جواب، ہے نہ، چارٕ چھُم نہٕ کینٛہہ۔ جواب دِتھ، الم اکن عبدا شکورا۔ پرٛژھن والیو، میانیو یارو، یہِ ہسا چھُ پوٚز، مےٚ دیُت اللہ تعالیٰ ہن فضیلت، مگر یوٗت تٔمۍ درجہٕ زیادٕ دیُتُم، مےٚ پزِ تسُنٛد تیوٗت زیادٕ شُکر گُزار بنُن۔ اور امہِ پتہٕ ٲسۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگان دین، اولیاء کرام، خلیفۃ المسلمین ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہردٕ کِس موسمس اندر کھٔزٕر باغس اندر بِہِتھ، زٕ ژور نفر سۭتۍ، خلیفۃ المسلمین، گاسہٕ کرٛٹا تُجِن اتھس کٮ۪تھ۔ أسۍ چھِ سٲری کٲشِرۍ ییٚتٮ۪ن، بیٚیہِ چھِ زیادٕ گامہٕ وٲلی بِہِتھ، سرینگر والٮ۪ن تہِ پتہ۔ أسۍ تہِ ییٚلہِ گژھان کُنہِ ساتہٕ باغس اندر، بِہِتھ آسو، بتہٕ کھٮ۪مو، چاے چٮ۪مو، گاسہٕ کرٛٹۍ دِژ تھپھ۔ چھِنہٕ حض کران بعضے یی؟ یی کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہ، گاسہٕ کرٛٹۍ چھَس اتھس کٮ۪تھ، مگر چشمانِ مبارک گٔے نرم۔ بیہقی کہِ حوالہٕ، چشمانِ مبارک گٔے نرم۔ یارو دوستو، پرٛژھُس امیر المومنین، وٕنکٮ۪ن کُس ودنُک موقعہٕ؟ دوٚپنکھ، ہے بایو، بہٕ ہسا بنووُس اللہ تعالیٰ ہن گۄڈٕ انسان، پتہٕ بنوونس مسلمان، وۄنۍ بنوونس نبی سُنٛد یارِگار، وٕنکٮ۪ن چھُس خلیفۃ المسلمین۔ اگر یِم سٲری منصب آسہِ ہن نہٕ مےٚ، گُراہ گُپنا آسہٕ ہنس بنومُت، گُراہ گُپنا کھیٚیہِ ہم، نہ اوسُم حسابٕے تہٕ نہ اوسُم کِتابٕے۔ مگر یِم منصب مےٚ دِنہٕ آیہِ، یِمن چھُم سارنٕے جواب دیُن در دربارِ حضرت اللہ۔ بیمِ خدا، خوفِ خدا۔ یِہوٚے حال چھُ بزرگانِ دیٖنن، اولیاء کٲمل۔ فرصت چھَنہٕ آسان یَتھ مجلسہِ اندر۔ تمام اولیاء کرامن ہٕنٛز اگر سوانح پٔرِو، پرٛٮ۪تھ کٲنٛسہِ ولی خدایس ٲس نٹھ آسان زِ اللہ تعالیٰ گوٚژھُم یِم عملہٕ قبوٗل کرُن۔ توے ووٚن حضرت امیرن ترٛیٚیہِ لٹہِ سفر کٔرِتھ، گامہٕ گامہٕ پھیٖرِتھ، سبحانک ما شکرناک حق شکر، سبحانک ما عبدناک حق عبادت، سبحانک ما عرفناک حق معرفتک۔ بہرحال، ترٛیٚیِم تہٕ ٲخری آیہِ کریم، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بیٚیہِ مُسلمانن خطاب، دۄن جورن خلاف، دۄن جورن خطاب، دۄن رشتہٕ دارن خطاب، دۄن بٲژن خطاب، مےٚ تہٕ تۄہہِ خطاب۔ ییٚتٮ۪ن وَنو ییٚتھۍ رِشتَس مُتعلِق۔ ہے گوٚبرٕ بالیو تہٕ کورِ بالیو، یہِ رِشتہٕ کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس، وقولوا قولا سدیدا۔ بیٚیہِ کٔرۍزیو سیوٚد کَتھ، پٔز کَتھ۔ یِم تۄہہِ وُنِس تام وعدٕ کٔرِوٕ، وٕنکٮ۪ن کٔرِو یا آیندٕ کٔرِو، یہِ گوٚژھ آسُن قولِ سدید۔ مگر زیادٕ ذِمہٕ وٲری آسان گوٚبرٕ مالٮ۪ن۔ زیادٕ ذِمہٕ وٲری آسان گوٚبرٕ مالٮ۪ن۔ وٕنکٮ۪ن چھِ پرے صٲبٕنۍ یور آمٕتۍ مقامہٕ پٮ۪ٹھ بحیثیتِ گوٚبرٕ مٲلۍ۔ پَرُس آسن یِم کورِ مٲلۍ، بیٚیہِ ؤری آسن کورِ مٲلۍ۔ وٕنکٮ۪ن چھُ شف صٲب بحیثیتِ کورِ مول، بیٚیہِ ؤری آسہِ گوٚبرٕ مول۔ أسی چھِ آسان سٲری۔ رۄب دَپان، یہِ رِشتہٕ کرنس اندر اکھ کھوٗژِو اللہ تعالیٰ ہس، بیٚیہِ یِم پانہٕ ؤنۍ شرٲیِط کٔرِو یا کرٕنۍ آسنو، یہِ کٔرۍزیو پوٚز کلام۔ مگر گوٚبرٕ مالٮ۪ن کیٛازِ زیادٕ ذِمہٕ وٲری؟ مےٚ ووٚن ٲدی، گۄڈٕ چھُ آسان رۄبس منظوٗر رِشتہٕ، اَمہِ پتہٕ ییٚلہِ یہِ گژھان چھُ، سٲری 100% گوٚبرٕ مٲلۍ چھِ وَنان کورِ مالٮ۪ن، یِنہٕ حظ تُہۍ پریشان گٔژھِو، یِنہٕ تُہۍ فِکِر ہیٚیِو۔ یہِ حظ اوس اللہ تعالیٰ ہس منظوٗر، یہِ گٔے سٲنۍ کوٗر، نۄشہِ ہِنٛزِ نظرِ وٕچھوس نہٕ کِہیٖنۍ۔ یی چھِ حظ سٲری وَنان، سٲری گوٚبرٕ، حتیٰ کہِ غیر اقوام تہِ چھِ یی وَنان۔ تُہۍ نہ حظ بٔرۍزیو پرواے کینٛہہ، یہِ نہ حظ جہیزٕچ ہیٚیِو فِکِر، اَسہِ حظ خۄدایَن برکت کٔرمٕژ، اَسہِ حظ باغَس یوٗت یِوان، اَسہِ حظ بَٹھٕ چَلان، اَسہِ حظ فلٲنۍ دُکان چَلان، اَسہِ حظ چھِ ژور بَچہٕ مُلٲزِم۔ یہِ نہ حظ تُہۍ پریشان گٔژھِو، سانٮ۪ن نۄشَن کورٮ۪ن لباس سوٗزِو، مہرازَس سۄن ترٛٲیِو، کیٛازِ مُسلمان مردَس چھُ سۄن لاگُن حرام، حرام، حرام۔ سُہ مول موج لٲگنس یا ہووٕرۍ لٲگنس، بہرحال چھُ یہِ حرام۔ مگر بعضے کورِ مولٕے ضد کران۔ ییٚتہِ حظ اوس اوترٕ کورِ سانہِ أکِس خاندر، نہ حظ تِمو ترٛٲو چین پینڈلم، مےٚ نہ حظ لوٚگ وۄنۍ چارٕ، بٔچی دوٚپ نہ، اَسہِ تہِ گژھِ آسُن، یِمے سانہِ کھۄتہٕ پتھ چھِ، یِمن نہٕ یوٗت چھُ یِوانٕے باغس، اَسہِ تہِ گژھِ آسُن۔ چین پینڈلم ترٛوونس نہٕ، جہنمٕکۍ تٮ۪نٛگل ترٛٲونس نہٕ۔ جہنمٕکۍ تٮ۪نٛگل ترٛٲونس نہٕ۔ الحمدللہ، مےٚ ووٚن گۄڈَے، رجحان چھُ نوجوانن ہُنٛد کتاب و سنتس کُن مضبوٗط سے مضبوٗط تر سپدان۔ واریاہ جوان چھِ واپس سوزان۔ واریاہو جوانو دیُت مےٚ اَتھِ نکاح مجلسہِ پتہٕ، ہتہٕ حظ 1.5 گٲنٛٹس پرِ اتھ یِمن، یِمو چھُے توتہِ سوٗزمُت، یہِ دِ حظ یِمن واپس۔ مگر کانٛہہ اوٚڑ 1% چھُ سُہ تہِ آسان، دَپان، ہتہٕ حظ اَسہِ اوس وَنُن، ییٚلہِ نہٕ مونُکھ، تہٕ سۄنَس چھِ آز جانٕے پہن باو، بہتر گٔے یِمے 1.5 لَچھ نِباوُن۔ قولوا قولا سدیدا۔ گوٚبرٕ مالٮ۪ن تٲکیٖد یِوان کرنہٕ، کورِ مالٮ۪ن تہِ۔ بعضے مانان کورِ مول، اَدٕ کیٛاہ سا سوزُن چھُنہٕ کینٛہہ۔ مگر نۄش ییٚلہِ وٲرِو واتان، رٮ۪تھ زٕ رٮ۪تھ گٔیہِ، اگر دَگہٕ ہاکَس گوٚو نوٗن کم یا زیادٕ، ہَش موج چھَس دَپان، شِکَس لَدنٕے ہٕنٛز چھَکھ، اَسہِ اوس وَننُے سوٗزۍزیو نہٕ، مگر یِمَن بٕجرِکٮ۪ن کَرَن اگر بالی جوڑا آسہِ ہے، توتہِ تھٮ۪کہٕ ہا بہٕ نَیہِ نۄشہِ ہُنٛد بالی جوڑ۔ اَمہِ ساتہٕ چھُس مٔشِتھ گژھان، قولوا قولا سدیدا۔ کورِ مٲلۍ تہِ چھُنہٕ بٔریٖز یِوان۔ یہِ سجاد صٲب تہِ چھُ سانی کمیونٹی ہُنٛد، سانی معاشرُک۔ أمِس ہیٚکہِ نا کُنہِ ساتہٕ غلطی گٔژھِتھ؟ ہیٚکہِ گٔژھِتھ۔ ماحولُک اثر آسان، معاشرُک اثر آسان، بچپن آسان، جوٲنی ہُنٛد آسان، أمِس تہِ ہیٚکہِ کُنہِ ساتہٕ غلطی گٔژھِتھ۔ اَمہِ ساتہٕ چھُ کورِ مالٮ۪ن ذِمہٕ وٲری، یِمو ووٚن نکاح کرنہٕ برونٛٹھ، یہِ بنیو چشمن ہُنٛد گاش۔ چھِنہٕ حظ وَنان؟ ییٚلہِ یِم پننِس بچہٕ سٕنٛز غلطی کرن صرفِ نظر، أمۍ سٕنٛز تہِ کٔرِن۔ دۄنوٕنی درٮ۪ن ونان اللہ تعالیٰ، قولوا قولا سدیدا، سیوٚد کتھ۔ یعنی یتھ منٛز نہٕ حجر آسہِ۔ کٲشِر مثال ونہو بہٕ، کٲشرٮ۪و تھٲے نا کارہایہِ نُمایاں دُنیاہس اندر کٔرِتھ، یہِ نہٕ کٲنٛسہِ توٚگ تہِ کوٚر کٲشرٮ۪و۔ أکِس جایہِ اوس مسلہٕ، کورِ مٲلۍ ووٚن گوٚبرٕ مالٮ۪ن، دوٚپُس، نہ حظ، وۄنۍ کٔژ یِیِو تُہۍ تَمہِ دۄہ؟ دوٚپُس، ہے، کۭتیٛاہ کَمٕے یِمو، 10-15 یِمو، 10-15 یِمو۔ أمۍ کوٚر 15 بجایہِ 20 سُم انتظام۔ 15 بجایہِ کوٚرُن 20 سُم انتظام کورِ مٲلۍ۔ ہُم آیہِ 30۔ ہُم کٔژ آیہِ؟ ہے، تُہۍ چھِو 30 آمٕتۍ، یہِ گوٚو سونٛچُن، اَسہِ چھا انتظام؟ دوٚپنَس، نہ حظ، مےٚ ووٚن نا 10-15، 15 تہٕ 10 گٔے 25، بیٚیہِ چھُ ڈرایور پانٛژھ، تِمَے گٔے 30۔ قولوا قولا سدیدا، سیوٚد ؤنِو۔ کھجر کیٛازِ اَتھ اَندَر؟ أسۍ حظ یِمو ترٕٛہ نفر۔ کُنہِ ساتہٕ کورِ مٲلۍ ضد کران، مےٚ لیکھ صنعت نگر یَتھ حظ یَتھ میریج ہالَس اَندَر نکاح۔ پِر باغٕکۍ ٲسۍ تِم۔ مےٚ لیکھ نکاح، مہرازَن سوٗز شیٚچھ، أسۍ حظ چَمو صرف چاے۔ ژور دۄہ، ٲٹھ دۄہ برونٛہہ۔ أسۍ گٔے خۄش۔ مسجدِ اندر پوٚر مےٚ تَتہِ اکھ نکاح، بیٛاکھ میریج ہالَس اندر۔ أسۍ گٔے خۄش، مےٚ کٔرۍ زبردست تعریٖف گوٚبرٕ مالٮ۪ن، کرکھ نا؟ ہے، یِمو دوٚپ، چایہِ کپ چمو۔ حالانکہ بہٕ چھُس نہٕ بتہٕ کھٮ۪نَس اِنکار کران کینٛہہ، ییٚلہِ سُہ حدوٗدن اندر آسہِ، کینٛہہ پرواے چھُنہٕ۔ مگر یِمو دوٚپ چاے، کورِ مٲلۍ کٔر چایی تیار، مےٚ تہِ چیوٚو چایہِ کپا، تعریٖف کٔرِم زبردست۔ پانٛژھ شےٚ دۄہ گٔے، مےٚ چھُ کران کورِ مول فون۔ دوٚپُن، یِمو حظ دوٚپ، آز نہ حظ چھُنہٕ آسان تعارُف کرُن، ماتامال چھُ، ماسہٕ چھِ، اَسہِ چھُ بڑٕ یار برادری، وۄنۍ تھٲیزیو ٲٹھمہِ دۄہہِ 40 نفرن بتہٕ۔ مےٚ اوس اوترَے یی ہن 50، تَمہِ ساتہٕ تھٮ۪کلوو حظ بہٕ تہِ سٲرسٕے شہرس، ہے، یِمو چیٚیہِ چایی یوت۔ تَمی دۄہ یی ہن 50، کھیٚیہِ ہن بتہٕ۔ قولوا قولا سدیدا، سیوٚد سیوٚد کتھ کٔرِو۔ حجر کیٛازِ اتھ کتھِ اندر؟ نکاح چھُ ٹاٹھٮ۪ن سنتن اندر رسول کریم سٕنٛدٮ۪ن۔ بخاری کہِ حوالہٕ پوٚر مےٚ اوٚڑ حدیث، النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ ییٚمۍ سنتس کُنہِ تہِ سنتس انکار کوٚر، اکھ گوٚو عملہِ ہٕنٛز آسٮ۪س کمی، سُہ گوٚو اکھ مسلہٕ۔ بیٛاکھ گوٚو انکار کرِ، روگردٲنی کرِ، فلیس منی، سُہ چھُنہٕ اُمتی رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ بیٚیہِ حدیث پوٚر مےٚ طبرٲنی کہِ حوالہٕ اوٚڑ حدیث، اذا تزوج العبد، ییٚلہِ کانٛہہ مُسلمان نوجوان پنُن نکاح چھُ کران، فقد استکمل نصف الدین، أمۍ کوٚر نصف دیٖن مُکمل۔ اتھ حدیثس اندر آو نکاحس وننہٕ 50% دیٖن۔ 50% چھُس وۄنۍ کور کرُن، یہِ بنیو مُسلمان پوٗرٕ۔ ادخلوا فی السلم کافة، قولوا قولا سدیدا۔ نکاحٕچ اہمیت۔ مگر اتھ اندر یُس ساروی کھۄتہٕ اہم مسلہٕ چھُ آسان، ییٚمہِ سۭتۍ یہِ حلال چھُ بنان، یتھ أسۍ سٲری چھِ مہر ونان کٲشِر پٲٹھۍ تہِ۔ سورہ نساءس اندر آو، وآتوا النساء صدقاتهن نحلة، خواتیٖنن دِیِو مہر خوشی سان۔ بیٚیہِ جایہِ اتھ آو وننہٕ، أجورهن فریضة، بیٚیہِ جایہِ وننہٕ حصن، حا صاد نون۔ بہرحال، کوتاہ تہٕ کیٛاہ، کُنہِ جایہِ چھُنہٕ یہِ قرآن و سنتس۔ حسبِ حیثیت، ییٚمِس یُتھ طاقت، سُہ تیُتھ دِیِن، نقد دِیا، جِنس دِیا، دۄنوَے چیٖز دِیا، زیور تہِ چھُ مہرٕے۔ ابو داؤد کہِ حوالہٕ حدیث مبارک۔ صحابین دوٚپ، بہٕ حظ چھُس غریٖب، بہٕ کَتہِ اَنہٕ؟ فرمٲیُس، ولو خاتما من حدید، یۄس شِشتٕر وٲج اَن، یہِ تہِ گوٚو مہرٕے۔ گوٚو زیور تہِ چھُ مہرٕے۔ مسلم شریف کہِ حوالہٕ، ییٚتہِ آسہِ واریاہن جوانن کتاب موجود، زاد الخطیب، اتھ اندر تہِ چھِ یہِ روایت درج کٔرِتھ۔ صبحٲے صبحٲے آو جوانا اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ معاشرٕ تہِ کیٛاہ چھُ اوسمُت؟ آز چھُ صبحٲے اخبار ژھانڈان، ٹیلی فونس نظر دِوان، کینٛہہ ما چھِ نٔو میسیج آمٕژ، نیوز ما چھِ کانٛہہ، نتہٕ ٲسۍ برونٛٹھ ریڈیو ترٛاوان تہٕ تتھ گٲج وۄنۍ بیٚیہِ تقریباً اللہ تعالیٰ ہن دِوان بہتان یِم ہا مٲرِتھ۔ مگر یہِ چھُ معاشرٕ سُہ، یہِ جوان آو صبحٲے صبحٲے روحِ مبارکٕچ زیارت کرنہِ رسول کریم صلی اللہ علیہ وسلم۔ بیوٗٹھ پہرا۔ فرمٲیَس، گوٚبریا، کیٛاہ سا دٔلیٖل؟ کَتہِ اوسُکھ؟ دوٚپُن، عمرِ ہُنٛد تقاضہٕ حظ چھُ، مےٚ گوٚژھ نکاح آسُن۔ نکاح نہ حظ چھُم بنان۔ معاشرٕ اوس اَمہِ اندازُک، یہِ آو مٔنٛزِم یور بناونہِ رسول کریم۔ مٔنٛزِم یارَس گٔیے جان، اعتراض چھُنہٕ۔ دۄن مُسلمان جورن دِمو کٔرِتھ، جان گٔیاو۔ مگر بعضے کیٛاہ حظ تِم ٹر وَنان تیٖتۍ، تِم چھِ سکوٗل چپرٲسِس بناوان پرنسپل، کورِ بناوان یہِ ہسا یہِ ہیڈ مسٹرس، تہِ گژھن نہٕ کرٕنۍ کینٛہہ، نتہٕ چھُکھ ثواب انشاءاللہ، نتہٕ چھُکھ ثواب۔ بہرحال، گوٚبریا، کیٛاہ دٔلیٖل؟ نکاح نہ حظ چھُم بنان۔ أمِس کیٛاہ پرٛژھُکھ؟ یہِ دوٚپہس نہٕ کرہوے، مگر مٲنٛزِ رٲژ دۄہ کُس انہِ ہن گٮ۪ونہِ؟ ٹینٹ کٕم لاگن؟ ڈیکوریشن کُس کرِ؟ برات کۭژاہ آسہِ؟ فرمووُس، نکاح خٲطرٕ چھُیا کینٛہہ تیار آسہِ کوٚرمُت؟ أمۍ دوٚپ، نہ حظ، تۄہے چھُو معلوٗم، بہٕ چھُس غریٖب۔ فرمووُس، نہ، گژھ ہمساین ہےٚ وۄزُم، رشتہٕ دارن ہےٚ وۄزُم، اَن کینٛہہ نکاح مہرس اندر، نکاح کرہوے۔ بلکہِ چھُ تاریخ اسلام گواہ، زمانۂ نبوتس اندر چھُنہٕ، بلکہِ صحابن ہٕنٛدِس زمانس اندر تہِ چھُنہٕ کُنہِ جایہِ نیران کانٛہہ کورِ مول کینٛہہ یی ہے درخواست ہٮ۪تھ، ہتھ حظ یہِ چھُم ساتھ نامہٕ، سُہ تہِ آسان اَپزُے بنومُت، کوٗر چھم نکھٕ والٕنۍ، اَتہِ کٔرۍتو جمع کینٛہہ مٔشیٖد منٛز۔ وۄنۍ ییٚلہِ أسۍ اعلان کران، سُہ لاگان یِمے 15,000 رۄپیہِ گٮ۪وَن وانس مٲنٛزِ رٲژ دۄہ۔ قرونِ اولیٰ ہس منٛز چھِ نیران یِتھۍ یِوان ٲسۍ، مگر تِم ٲسۍ دپان، اسہِ نہ حظ مہرٕ خٲطرٕ کینٛہہ، اسہِ دیٖتو کینٛہہ، أسۍ کرہاو لڑکس خاندر۔ أمۍ دوٚپ ٲٹھِ دۄہہِ، دوٚپُن، نہ حظ، نہ دیُت ہمسایو وۄزُم، نہ دیُت رشتہٕ دارو، تِمو دوٚپ، یہِ چھُ غریٖب، یہِ کتہِ والہِ نکھٕ؟ فرمٲیس، نیر، مٔزوٗرۍ ما چھِ گژھان کم؟ 8، 10 دۄہ، 15 دۄہ پتہٕ یہِ، وَن کوتاہ گوٚوُے جمع مہرس منٛز، أسۍ کرہوے تلاش۔ یہِ جوان درٛاو۔ الفاظ حدیثٕکۍ یِمے۔ دَپان، یہِ درٛاو، مگر یہِ اوس پوٚت پھِرۍ پھِرۍ نظرِ دِوان رسوٗلِ کریٖمس۔ یعنی اگر بہٕ تہِ آسہٕ ہا أمیٖر، مےٚ بَنہِ ہے نکاح، بہٕ چھُس غریٖب، مےٚ بَنیو نہٕ اِسلامس اندر نکاح۔ أمۍ سُنٛد اَمہِ اندازٕ نیرُن۔ بیٚیہِ طرف چھُ نبوی مزاج، ماشاء اللہ، یَتھ تُہۍ ؤنِو face is index of mind۔ تَل سا گوٚبریا یوٗرۍ وَل، واپس یہِ سا ہے۔ قرآنِ مجیدٕکۍ کۭتیٛاہ سوٗرٕ چھِ یاد؟ أمۍ ووٚن 10، 15 سوٗرن ہُنٛد ناو۔ فرمٲیس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرٕے۔ کیٛازِ بہتریٖن نکاح گوٚو سُہ، یَتھ اندر اخراجات کم آسن۔ بہتریٖن نکاح گوٚو سُہ، یَتھ اندر دۄنوَے دٔرۍ کرن دیٖندٲری معلوٗم، نہ کہِ دُنیادٲری۔ ہاں، یہِ تہِ چھُس بہٕ وَنان، کنگال گژھِ نہٕ لڑکہٕ آسُن، کھٮ۪ن چٮ۪ن گژھٮ۪س آسُن، مگر دیٖندٲری چھِ پریفرنس تہٕ پرٛیارٹی۔ فرموہس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرٕے۔ مےٚ وَنہِ کانٛہہ بوٚڑ مۄہنیوٗ آز، بہٕ حظ کرٕ سٲرٕے 1 سپارٕ یاد، بہٕ مانس نہٕ۔ ہاں، اگر یُتھ غریٖب آز تہِ آسہِ، بہٕ لیکھس۔ یُتھ غریٖب اگر آز تہِ آسہِ، بہٕ لیکھس۔ شریعتن دیُت اجازت۔ مہرٕچ اہمیت۔ بہٕ چھُس اکثر گوٚبرٕ مالٮ۪ن ونان نکاح لیکھنہٕ وِزِ، بہٕ چھُسکھ دپان، ییٚلہِ تۄہہِ پننہِ کورِ آسِوٕ نکاح کرُن، تمہِ ساتہٕ کیٛاہ گژھِوٕ تۄہہِ خۄش مہرس اندر؟ تہِ ؤنۍتو نوٚش اننہٕ وِزِ تہِ۔ مےٚ ووٚن أکۍ دوستن اکہِ دۄہ، نکاح لیکھنہِ نیوٗہس گوٚبرٕ مالیو۔ بہرحال، کورِ مٲلِس ووٚن مےٚ، ہُمو دوٚپ، یہِ حظ یہِ وَنن۔ أمۍ دوٚپ، نہ حظ، ژےٚ چھے پَتہٕے، آز چھُنہٕ یِوان کِہیٖنۍ، آز چھُنہٕ یِوان کِہیٖنۍ۔ وۄنۍ کوتاہ لیکھوس؟ نہ حظ، لیکھ 4 لَچھ۔ ہُمو دوٚپ، اَسہِ حظ چھِ 80,000 طاقت۔ چلو، لَچھ دِمو۔ دیُت لَچھ، لیوٚکھ لَچھ۔ بیٚیہِ دۄہ نیوٗس بہٕ یِموٕے 4 لَچھ وَنَن وٲلۍ نکاح لیکھنہِ۔ اَمہِ ساتہٕ چھَس نوٚش اَنٕنۍ۔ مےٚ دوٚپُس، کیٛاہ حظ حٲج صٲب، مہرَس منٛز کیٛاہ چھُ؟ دوٚپُن، نہ حظ، درٛۄجر گوٚو دۄہ کھۄتہٕ دۄہ، مگر حالات چھِنہٕ وٕنکٮ۪ن کینٛہہ۔ مےٚ حظ چھِ رۄپیَس 60,000 أنۍمٕتۍ۔ مےٚ دوٚپُس، گوٚو چٲنۍ کوٗر لَوِ 4 لَچھ، چٲنۍ نوٚش لَوِ 60,000۔ بہٕ چھُسے نہٕ اَستان مَلہٕ، بہٕ لیکھَے تی یِمَن طاقت آسہِ۔ اگر یِمَن 10 لَچھ چھُ طاقت، بہٕ لیکھٕ۔ اگر نہٕ طاقت چھُکھ، تیٚلہِ کیٛازِ ترٛاوہوکھ ظُلُم؟ ییٚمِس یہِ طاقت، سُہ تیوٗت دِیہِ۔ 5، 10 ساس چھُ کٲنٛسہِ طاقت، 10,000 چلہِ مہر۔ 10 لَچھ چھُ کٲنٛسہِ طاقت، 10 کرور چھُ کٲنٛسہِ طاقت لیکھِتھ۔ ییٚلہِ دِیہِ، مگر دیُن تہٕ لیکھُن تہٕ دیُن۔ ہُہ پرٛون قٕصہٕ مۄکلیووُے، تھاو حظ لیکھِتھ۔ تیٚلہِ ٲسۍ کھسان، تِم ٲسۍ گامہٕ زِٹھۍ آسان، ٹوٗپۍ پھٔج تھٲیِتھ، تِمن ٲس کھسان شرارت۔ گوٚبرٕ مول اوس دَپان، نہ حظ، لیکھ حظ، کوٚت چھُے وَنان؟ ہے، أمِس چھِ وَنان 3 لَچھ، لیکھ حظ 4۔ تٔمِس چھُ پَتہٕے، نہ چھُ میٲنۍ بٕڈِ بَبَن دیُتمُت، نہ چھُ مےٚ دیُتمُت، نہ چھُ میٲنِس نیٚچوِس دیُن، لیکھتن 8 تہِ لیکھتن۔ نہ چھُ لیکھُن، اَمہِ پَتہٕ چھُ دیُن۔ معاف کرنُک چھُنہٕ کٲنٛسہِ طاقت، صرف أمِس بٔچی شیٖزتھ آسہِ۔ اگر وُنۍ یہِ بٔچی اَسہِ سوزِ چٹھۍ، ہے، میانہِ طرفہٕ دِیِو نقد 50,000 واپس، شیٖزتھ آسہِ۔ نتہٕ ہیٚکہِ نہٕ أمۍ سُنٛد ؤکیٖل تہِ معاف کٔرِتھ۔ اگر سۄ کرِ نہٕ معاف، دُنیاہُک کانٛہہ قونوٗن تہٕ کانٛہہ عدالت کرِ نہٕ معاف، یہِ چھُ مُسلِم پرسنل لا۔ بہرحال، ییٚتٮ۪ن گٔے حق ادٲیی دۄنوٕیی طرفو، الحمدللہ۔ بہٕ چھُس اللہ تعالیٰ ہَس دس بدعا، یِمن پوشنٲیِن یہِ نکاح، رۄب دِنکھ سمسارُک توفیٖق، دۄنوٕنی دَرٮ۪ن کٔرِن آباد، شرم و حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِہُنٛد رِشتہٕ میوٗٹھ، مۄدُر تہٕ پایدار، میوٗٹھ، مۄدُر تہٕ پایدار، میوٗٹھ، مۄدُر تہٕ پایدار۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بٮ۪مارن شفا، ییٚمہِ بستی ہٕنٛدٮ۪ن بٮ۪مارن شفا، ییٚمہِ محلہٕ کٮ۪ن بٮ۪مارن شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا، لۄکٹٮ۪ن بڑٮ۪ن بٮ۪مارن کٔرِن شفا، سانہِ گریلوٗ پریشٲنی کٔرِن دوٗر، جمٲعتی پریشٲنی کٔرِن دوٗر، ملی پریشٲنی کٔرِن دوٗر، عالمِ اسلام چہِ پریشٲنی کٔرِن دوٗر، سانٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن کٔرِن مغفرت، سانٮ۪ن شفیٖق مالٮ۪ن ماجٮ۪ن مغفرت، سانٮ۪ن بیٚنٮ۪ن باین کٔرِن مغفرت، ملت کٮ۪ن عزیٖزن کٔرِن مغفرت، ییٚمِس مُسلمانس کانٛہہ آسہِ نہٕ روٗدمُت مغفرت منٛگنس، تٔمِس کٔرِن مغفرت۔ بیٚیہِ کرٕ بہٕ تِمن بُزرگن دُعا، یِمو یہِ عظیٖم الشان تعمیٖر چھُ مسجد ہُنٛد ییٚتٮ۪ن کوٚرمُت، یِم تَمہِ منٛز گُزریمٕتۍ، رۄب کٔرِنکھ جنت الفردوس عطا۔ یِم زِندٕ چھِ، تِمن تھٲیِن ہدایتس پٮ۪ٹھ، تِمن تھٲیِن حفاظتس اندر، تِمن تہِ بنٲیِن یہِ صدقہ جاریہ۔ یتھ مسجد آباد کرن والٮ۪ن کٔرِن آباد، ییٚتہِ نماز پرن والٮ۪ن کٔرِن آباد، ییٚتہِ وعظ تبلیغ کرن والٮ۪ن کٔرِن آباد، مےٚ تہٕ تۄہہِ کٔرِن آباد۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، آمين۔ وکیل چھُکھ نا ژٕ؟ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، پیغمبر صٲبنہِ سُنت موٗجوٗب مُقرر مہرس بدل چھُکھا ژٕ سمیرا جانُن، سمیرا شفیع ییٚمِس أسۍ لیوٗکھ، تٔمۍ سُنٛد نفس بخشاوان سجاد احمد صٲبنہِ خٲطرٕ؟ چھُکھا بخشاوان؟ چھُکھا بخشاوان؟ بیٹا، تۄہہِ چھا قبوٗل؟ چھا قبوٗل؟ چھا قبوٗل؟ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين، آمين يا رب العالمين۔ وَل سا دستخط کر۔